الو السلام عليكم. شخص من انسانيت كذا شيء قريمت ذات وشي اوتو ذات شامس نماز پرت آز بي اوتو اس میں گائر نش کھڑا گیٹ اس سے تم پر سے پتہ ہے کہ کام سے آمد راس کے لڑکے تمو شي نیمت یہ اوتو یہ شکرمت چھز ول تبیل اس زلت وسا غریب نفر اخ من تو خدا را نش میں کنسی دشمنی نش میں کنسی لڑائی کرم نقصان ب لڑائی مےٚ ؤنۍ تو تُہۍ خۄدا را یہِ کُس اِنصاف چھُ اَسہِ کۭتیاہ لاپرواہ چھِ گٔمٕتۍ أسۍ ہا ییٚتہِ وَنان چھِ نِظامِ صُبحن اَسہِ کیٛازِ نہٕ پنٛنٮ۪ن بَچَن کَران روک تھام ترٛٲیِم بَچے چھِ کَتہِ گٔے کوٚت آے کَتہِ کَم سے کَم مول موج چھُ گۄڈُک درسگاہ آسان بَچَس اَکھ مول موج ہیٚکہِ نا بَچَس ؤنِتھ کلاس ژٕ کیٛاہ چھُکھ کَران دۄہَس یہِ کٕہٕنٛز شیطنت چھےٚ یہِ آٹو ظالم بہٕ چھُس یَتھ پٮ۪ٹھ عیال پَکناوان بہٕ کیٛاہ دِمہٕ تَتھ عیالَس وۄنۍ سُہ عیال کِتھ پٲٹھۍ پَکناو بہٕ کیٛاہ زینہٕ تُہۍ کٔرۍتو خۄدا را وٕچھِو تُہۍ یَتھ کیٛاہ چھُ کوٚرمُت یَتھ آٹوَس نہ چھِ مےٚ کٲنٛسہِ دُشمٔنی نہ چھَم کینٛہہ تُہۍ وٕچھِو کیٛاہ چھُکھ کوٚرمُت خۄداے کَرِ نا تِہِنٛدِس گَرَس قہر مےٚ نہ حظ چھَنہٕ زِندگی منٛز وٕنیُک تام لیکھ کٔڑمٕژ کٲنٛسہِ یہِ کیٛاہ أسۍ کیٛازِ نہٕ پنٛنٮ۪ن بَچَن سَمجاوان تُلا تُہۍ کَتہِ چھُو کَران کیٛاہ چھُو خۄدا را وٕچھتو تُہۍ یہِ کیٛاہ چھُ آٹوَس کوٚرمُت یِمَن یِہوے چھا یِم شاپ بَناوان أسۍ کیٛازِ نہٕ پَنُن مول موج کیٛازِ نہٕ وَنان بَچَس تُلا ژٕ کَتہِ اوسُکھ ژٕ کیٛاہ کَران دۄہَس مہربٲنی کٔرِتھ کٔرۍتو یہِ سٲرسٕے شیر یہِ کیٛاہ چھُ کوٚرمُت یَتھ آٹوَس یہِ حظ چھُ چھَزبَل تَبیلَس نِش ترٛوومُت زٲلِتھ مگر کیٛاہ مُفاد نیرِ تِمَن لٔڑکَن